کٔرِتھ یہِ داستان روٗد۔ سُہ موج کوٗر چھے نا یا رسول، جان نشین مولا مشکل کشا چھے نا یا رسول، کٔرزِ وداع تہٕ درود شاہ۔ یا نبی، کٔرزِ وداع تہٕ درود۔ مےٚ چھُ اُمید، تُہُنٛد دِل وَدَن، تُہُنٛد چشمہٕ ہارن وٕچھ۔ یا نبی، کٔرزِ وداع تہٕ درود۔ ییٚلہِ درٛاو کٔرِتھ وداع شاہ سٕنٛدِس گرس، یہِ اَدٕ ییٚلہِ کٔرِتھ دُعا تہِ کٔرِتھ وداع شاہ سٕنٛدِس گرس، درٛاو سُہ مقبرو۔ ییٚلہِ ٹایم ووت، جبرائیل سُنٛد ژھٕنان، فرمٲیِکھ، یا رسول اللہ، خدا چھُ دَپان، چلو، علی مرتضیٰ سٕنٛزِ رۄخصت، حضرت زہرا سٕنٛزِ رۄخصت۔ تہٕ ییٚلہِ گوٚو پننہِ کورِ، خانہٕ ماجہِ کورِ رۄخصت ہیٚنہِ حضرت پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس۔ کورٮ۪ن چھُنہ نوزُک دِل آسان، یہِ زانہِ کورُے یورُے۔ تہِ وٕچھِتھ بادشاہ بایہِ، گرٛاے لٔج دِلس، گرٛاے۔ ییٚلہِ نہٕ اَتٕچ ذِکِر چھِ علی علیہ السلام سٕنٛز کِہیٖنۍ تہِ، حضرت زہرا اوس عرض کوٚرُن بابس، یعنی ملوٗل گٔے جناب فاطمہ زہرا سلام اللہ علیہا، غمگیٖن گٔے جناب فاطمہ زہرا۔ تہِ وٕچھِتھ بادشاہ بایہِ گرٛاے۔ وۄنۍ کَرٮ۪س گِلہٕ، وۄنۍ کَرٮ۪س۔ حضرت زہرا کوٚرنس گاو کٕننس، دِلہٕ جدُک گاو کٕننس۔ تَتھ کوٚرُن عرض پننِس بابس کُن۔ دوٚپنس، پرٛٮ۪تھ سفرس ترٛووتن کیٛازِ، ترٛووتن کیٛازِ از علی؟ پرٛٮ۪تھ سفرس، اوسُم شاملو۔ یہِ بوٗزِتھ پادشاہ کیٛاہ ووٚننس؟ ترٛووتن کیٛازِ از علی پرٛٮ۪تھ سفرس؟ اوسُم شاملو، اوسُم۔ بس جانُن فدا، جانُن فدا تُہنٛدٮ۪ن أچھَن، تُہنٛدٮ۪ن دِلَن، تُہنٛدٮ۪ن چشمَن۔ دَپان، أمِس بابہٕ، یہِ درٛاو بوزتن۔ تۄہہِ چھُو نا پرٛٮ۪تھ جایہِ علی علیہ السلام سۭتۍ آسان؟ تۄہہِ چھُو نا یہِ آسان یہِ جان نشیٖن سۭتۍ؟ از کیٛازِ چھُو نہٕ أمۍ سٕنٛز ذِکِر؟ از کیٛازِ چھُ یہِ یِوان تھاونہٕ؟ فرموونس کوٗرۍ، از 70,000 ملک چھِم سۭتۍ عرشس، توے چھُم تٲج چلو۔ کوٗر، از چھُس نہٕ بہٕ کُنُے زوٚن، مےٚ چھِ 70,000 ملک از سۭتۍ تہٕ مےٚ چھُ تٲج چلو۔ توے چھُسن علی علیہ السلام تھاوان گرِ۔ دپان، یانہِ درٛاو حضرت تہٕ حضرت فاطمس کرِ شوق دِلو۔ ییٚلہِ پیغمبر خدا درٛاو اتھ معراج کِس سفرس، حضرت فاطمہ زہراس کوٚر دِلن شوق۔ کیٛاہ؟ دوٚپُن، بہٕ تہِ کرٕ ہا بابس سۭتۍ یہِ معراج، بہٕ تہِ کھسہٕ ہا اتھ خداے سٕنٛدِس دعوتس۔ دپان، یُتُے گوٚو، یعنی یہِ گوٚو ارادٕے یوت حضرت فاطمہ زہرا سلام اللہ علیہا۔ تانۍ آے تخت ہٮ۪تھ، ملک آے تخت ہٮ۪تھ بخدمت جناب فاطمہ زہرا سلام اللہ علیہا۔ یہِ آواز دِژٕکھ، اے فاطمہ، اے علی، اے حسن تہٕ حسین، سپنیو سوار یتھ تختس پٮ۪ٹھ۔ سپنیو سوار تختس پٮ۪ٹھ۔ ییٚلہِ یِم تشریف فرما تختس پٮ۪ٹھ سپٕنۍ، دپان وۄنۍ اوس اَڑوتے جناب پیغمبر خدا صلی اللہ علیہ وآلہ وسلم، یِم ٲسۍ عرشس پٮ۪ٹھ سپٕنۍ تشریف فرما صلی اللہ علیہ وسلم۔ دپان ییٚلہِ تہِ تکبیر! اللہ اکبر! نعرہ رسالت! نعرہ حیدری! آدم کا مولا! علی علی! آدم کا مولا! علی علی! موسیٰ کا مولا! علی علی! عیسیٰ کا مولا! علی علی! کعبے میں ولادت! علی علی! مسجد میں شہادت! علی علی! حسنین کا بابا! علی علی! حسنین کا بابا! علی علی! مست قلندر! علی علی! مست قلندر! علی علی! داماد پیغمبر! علی علی! داماد پیغمبر! علی علی! غدیر کا ممبر! علی علی! غدیر کا ممبر! علی علی! زینب کا بابا! علی علی! زینب کا بابا! علی علی! عباس کا بابا! علی علی! جنت میں ملیں گے! علی علی! جنت میں ملیں گے! علی علی! ہم سب کا مولا! علی علی! ہم سب کا مولا! علی علی! نعرہ صلوات! یار پھیرِ گشتس، راہِ صنعتس، سُہ سفینہٕ کاملو، یعنی جناب پیغمبر خدا سیر چھُ کران۔ اتھ خۄداے سٕنٛدِس ذاتس، اتھ ملکوٗتس۔ وُچھن تِمے وٲتمٕتۍ گۄڈٕ ملکوٗتس، عرشٕکۍ کنٛڈ لوگ۔ صلوات پٔرِو۔ دوٚپنس، یا علی، مےٚ تُہُنٛد کھالُن عرشس تھایو موتلو، تھایو موتلو۔ دوٚپنس، حضرت فاطمہ زہرا کوٚر ژھانٛٹھ، کوٚرنس عرض، ییٚلہِ ژٕ درٛاکھ، میانہِ بابہٕ، مےٚ تہِ کوٚر شوق دِلن، تان آیہِ ملک تتھ پٮ۪ٹھ، دوٚپہم سپُن سوار۔ تہٕ بہٕ ووتُس یَتھ، مےٚ تہِ اوس شوق، مےٚ اوس سٮ۪ٹھاہ بابہٕ چون پھیران۔ مےٚ دوٚپ، بہٕ تہِ کرٕ ہا ژےٚ سۭتۍ یہِ معراج۔ اور مطلب۔ یہِ چھُ رُتبہٕ جناب فاطمہ زہرا سلام اللہ علیہا۔ مگر وۄنۍ دِمو ڈٮ۪کَن سنٛدا۔ وۄنۍ دِمو ڈٮ۪کَن سنٛدا۔ کینٛہہ نسا کرو تُہنٛدِس خدمتس منٛز رب دِنہِ مُصیبت فرق۔ وُچھتو ناز دُنیا أسۍ جناب وۄنۍ چھم کانٛہہ چشم روزِ نہٕ۔ پرٛٮ۪تھ دِلس سوزِ رحمت حضرت زہرا سٕنٛدِ پاسہٕ خۄداوند کریٖم۔ ماز دُنیا آز، ؤنِو، ودان ودان فاطمہ زہرا، فاطمہ۔ کم کم بوچھ پیش یتھ مصیبتھا کڑی آژ منٛز۔ نٲظِم چھُ دُنیاہَس منٛز تسلی دیُن، تَس کورِ یَس مول چھُ مَران، تَس چھِ یِوان حق ہمسایہِ، سٲری چھِس دِوان تسلی۔ مگر وۄنۍ کٔرِو اندازٕ، حضرت زہرا ییٚلہِ پَنُن باب أمہِ دُنیا گوٚو، کانٛہہ اوس نہٕ جبریٖلَس سِوایہِ یِوان۔ حضرت فاطمہ دِہے مول پٮ۪ٹھَس تسلی، کانٛہہ اوس نہٕ نَکھٕ یِوان أمِس بادشاہ کورِ۔ آے، کیٛاہ وَنان؟ ییٚلہِ تہِ چٲنِس بابس رسالت مابس برو وُچھ مران۔ اکھ گوس بے کس گوٚو جہانو گوٚو کٔلیا۔ مےٚ دِیِو اکھ بیٛاکھ حضرت زہرا سٕنٛدۍ ناو۔ مےٚ دِیِو اکھ۔ آے، آہ، امام، آہ، حضرت زہرا سٕنٛدِ بکلت پاک۔ گوٚو جہانو بیٚیہِ رَچھِ کورِ گوس گوٚو۔ حضرت زہرا سٕنٛدِ ناو چھوڑی ونان۔ ییٚلہِ تہِ چٲنِس بابس رسالت مابس برو وُچھ مران۔ صاحبِ دفترو، حضرت زہرا۔ ادٕ گوس خانہٕ ماجہِ گوٚٹ۔ أسۍ چھِ آمٕتۍ مٲلۍ بٹس تسلی دِنہِ۔ أسۍ ما وٕچھ کِتھ پٲٹھۍ دِیِو حضرت زہراہس مٲلۍ بٹس تسلی۔ ادٕ گوس ییٚتہِ رٔچھِ۔ ودان ماس بابو۔ خان ماجہِ کورِ ہسا آن مان گٔیے۔ مےٚ نسا چھے کانٛہہ کتھ بوزان۔ وۄنۍ پانس نِش یہِ۔ ادٕ ییٚلہِ پیغمبر توبس اندر لوٚگُکھ توبس اندر۔ تُہۍ حضرات یِم دٲیرس چھِو، تِم مٔرِو سٲری خاک۔ ییٚلہِ توبس منٛز تھوٚوُکھ جناب پیغمبر خدا، کیٛاہ کوٚر حضرت زہرا؟ سۄ کرِ خاک برسر، بُتھا بُتھا بابو چھِ۔ کورِ مالہِ بابو وُچھ ہاے بُتھا۔ آ میانہِ بابا، بہٕ وُچھے اَکہِ پھِرِ بُتھ۔ آ میانہِ بابہٕ، آ کورِ مالہِ بابو، آ کورِ مالہِ بابو، چھسے نا یاد پٮ۪وان؟ از گوم مالہِ نِش طوفان۔ مگر وٕچھ دوستان ہُنٛد لیل، یہِ جناب زہران اوس اَکہِ نکھٕ دیُتمُت نکھ بابس توبدس، بیٚکہِ نکھٕ اوس علی مولا علیہ الصلوۃ والسلام۔ تہٕ حسنین ٲسۍ تن ظٲہری ویٚتھٕر سیٖنہٕ۔ کیٛاہ کرہن؟ حضرت زہرا اوس نکھس، مگر نرِ سۭتۍ اوس لیل کران۔ کیٛاہ اوس ونان؟ دپان میانہِ بابو، بہٕ وَدَے بابو، ستمان کمرم، بہٕ وَدَے بابو، وٕچھ کُس کُس کورِ وول آسہِ، کُس کُس اُستاد وٕچھِ، سُہ تِمن تھاوُن۔ خۄداے، دَپان حظ، وۄنۍ یِمن حاجات آسہِ، یِم حاجات وٲلۍ آسن یَتھ مجلِس منٛز۔ اَکہِ شام چھُ یَژھان، بیٚیہِ شام چھُ یَژھان۔ دَپان، وَنُن اوس قدر گاہَس منٛز گژھان۔ مگر وَنُن دوٗرے، وَنُن دوٗرے، مگر یہِ ووت فراتَس پٮ۪ٹھ۔ دَپان کیٛاہ اوس پَتہٕ مول کَران؟ وۄنۍ آو علیَس میٛانہِ شیر دِلو، مگر پرٛٮ۪تھ اکھ آو یہِ ساتہٕ وۄنۍ نیرٕ کَران۔ دٔچھنہِ پٮ۪ٹھ۔